یہِ کہِ لا علاج اوس یِوان تَمہِ ساتہٕ بٮ۪مار، اورٕ دَکہٕ گٔژھِتھ، دَپان اوسُکھ، وۄنۍ آو وۄنۍ یور کرٛالَس نِش۔ پَتہٕ اوس علاج کَرُن، یا دِیہِ ہے ہُنٛدُر بَتہٕ تہٕ گُرُس، نَتہٕ دِیہِ ہے ہُنٛدُر بَتہٕ تہٕ گازرِ آنٛچار۔ اچھا۔ پھیران اوسُس ژُمَر ترٛٲم۔ تِمَن اوس کھٮ۪وان چھِ سورُے کھیوٚن۔ ہُہ بٮ۪مار اوس أنٛدری دَپان، بہٕ کیٛاہ کھٮ۪مہٕ؟ بہٕ چھُس پھلہِ پھلہِ کھٮ۪وان اوس، ہُہ اوس پَتہٕ دَپان أنٛدری، بہٕ کھٮ۪مہٕ ہا بیٚیہِ۔ بِلکُل۔ اوس دَپان، پَر سا شُکُر، پَر حمُد، یہِ اوس یِژُے ہن۔ ہُہ بٮ۪مار اوس گژھان أتھۍ سۭتۍ۔ ڈاکٹر صٲب، ٲسۍ یا محفلہِ سما بوزان، گٮ۪وُن ٲسۍ یا یِم بوزان؟ ییٚتہِ اوس نہٕ شٮ۪ن لنٛگرَس کینٛہہ، چاے بَتہٕ یُس یی ہے سُہ۔ البتہ أمۍ سُنٛد اوس تقویٰ یہِ کہِ أمۍ چھُنہٕ کٲنٛسہِ ہِنٛدِ اَتھٕ کھیوٚمُت روٚنمُت غذا کینٛہہ، یہِ اوس پننہِ اَتھٕ بناوان غذا۔ أمۍ چھُنہٕ کھادِ دار زٔمیٖنُک بَتہٕ۔ یہِ چھا ذِکرَن ہُنٛد تلقیٖن دِوان پننٮ۪ن اولادَن؟ نہ، یہِ ذِکِر کَتہِ، یہِ کیٛاہ، سُہ اوس خاصَس دِوان پَنٕنۍ۔ نہ حظ، ییٚلہِ دِکھ، أمۍ چوٚو یِہوٚے دام تہٕ یہِ گوٚو اَتھ منٛز مَس۔ یہِ گوٚو نہٕ پَتہٕ قوبوٗ کینٛہہ، یہِ چھُنہٕ دَپان، یعنی یِم زَن تَمہِ ساتہٕ أمۍ سٕنٛدۍ ہمسیٖن ٲسۍ، تِمو چھُ ووٚنمُت، دوٚپُکھ، یہِ گوٚو نہٕ دامَس قوبوٗ کینٛہہ۔ یہِ گوٚو فرارٕے۔ أمۍ ہاوِ کرامات، أمۍ ہٲو کمالات، أمۍ ہٲو پَنُن حِساب کِتاب، اوس أمِس اللہ تعالیٰ ہَن دیُتمُت اورَے۔ نظر چٲنۍ روٗزِن مےٚ کُن یام روٗزِن، ژےٚ کُن روزِ سر میون خم ٹاٹھۍ یارو۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم تۄہہِ سارنٕے وٕچھن والٮ۪ن دوستن مایہِ بوٚرُت سلام۔ تہٕ وۄمید چھم تۄہہِ سٲری دوست ٲسِو خۄش تہٕ خۄشحال۔ وارٕ وتہِ روٗزِو انشاءاللہ۔ اللہ تعالیٰ تھٲینو صحت و سلامت، بخیر و عافیت پننٮ۪ن گرن منٛز تہٕ انشاءاللہ روٗزِو خۄشحٲلی سان۔ چوٗنٛکہِ تۄہہِ چھو پتہ کہِ بزمِ تواریٖخ چھُ سُہ یتھ منٛز أسۍ وادی کٔشیٖرِ منٛز یِم تہِ صوٗفی بُزرگ چھِ، ولی کاملین چھِ، تِہنٛز حالت زندگی، تِہنٛز توٲریٖخ تۄہہِ تامتھ ییٚمہِ پروگرام کہِ وساطتہٕ واتناونٕچ مُمکِن کوٗشِش کران وقتس سۭتۍ سۭتۍ۔ اور تۄہہِ تام واتناونٕچ کرو کوٗشِش۔ تہٕ از تیُتھُے مایا ناز و مشہوٗر صوٗفی بُزرگ و فقیٖر ہٮ۪تھ تُہنٛدِس خدمتس منٛز حٲضِر اور تُہنٛدِس سکرینس پٮ۪ٹھ نظرِ گژھان بُزرگ، یِم زن تٔمِس فقیٖر خۄدایس سۭتۍ، تٔمِس صوٗفی بُزرگس سۭتۍ ظٲہری طور تعلق تھاوان چھِ، ظٲہری رشتس سۭتۍ تہِ تعلق تھاوان چھِ، تہٕ امے باوجوٗد تِہنٛدِس دربارس منٛز ؤتھمٕتۍ بیٖٹھمٕتۍ چھِ۔ اور أسۍ چھِ بالکل اشارٕ دِوان فقیٖر عبدالستار صٲب رحمتہ اللہ علیہ عرف کرٛالہٕ صٲب، یِم زن روزان چھِ ضلعہٕ کۄلگامہِ پٮ۪ٹھ تقریباً 14 پٮ۪ٹھ 15 کلومیٹر دوٗر اکھ خوٗبصوٗرت علاقہٕ، یتھ زن ریڈوٕنی علاقہٕ ونان چھِ۔ خاص طور پر اگر أسۍ کتھ کرو ریڈوٕنی علاقہٕ، ریڈوٕنی علاقس منٛز چھُ کرٛالہٕ صٲبُن یہِ ناو سٮ۪ٹھاہ مشہوٗر۔ اور یتھ ریڈوٕنۍ علاقسٕے منٛز ہوت نہٕ کینٛہہ، بلکہِ أنٛدۍ پٔکٮ۪ن علاقن منٛز تہِ کرٛالہٕ صٲبُن ناو زاننہٕ یِوان۔ کٕم ٲسۍ کرٛالہٕ صٲب یا عبدالستار رحمتہ اللہ علیہ، ستار صٲب کٕم ٲسۍ، یِمن زن یہِ لقب کرٛالہٕ صٲب پیوٚو، اور کیٛاہ چھِ اتھ ناوس پٔتۍ کِنۍ سۄ کہانی، اتھ ناوس پٔتۍ کِنۍ أمۍ سٕنٛدۍ کرامات، أمۍ سٕنٛز کتھٕ، أمۍ سٕنٛز نصیحت جُڑِتھ، آز زانو یتھ خاص پروگرامس منٛز۔ اور امہِ برونٛہہ أسۍ کرو یہِ پروگرامٕچ شروٗعات، امہِ برونٛہہ تۄہہِ سارنٕے دوستن یہِ گُزٲرِش یِوان کرنہٕ کہِ یہِ پروگرام واتنٲیِو زیادٕ سے زیادٕ لُکن تام، اور ییٚمہِ پروگرام کہِ حوالہٕ کمنٹ سیکشنس منٛز کٔرۍزیو پنٕنۍ راے ضروٗر پیش۔ اور پٔکِو کرو ییٚمہِ پروگرامٕچ شروٗعات۔ السلام ورحمۃ اللہ۔ تُہُنٛد اسمِ شریف یژھو زانُن۔ اسمِ شریف گُل محمد کُمار۔ گُل محمد کُمار صٲب۔ حضرت۔ تۄہہِ نِش یژھو زانُن کہِ یِم زن عبدالستار صٲب، یِمن کتھ وجہس پٮ۪ٹھ پیوٚو یہِ لقب کرٛالہٕ صٲب؟ فقیٖر کرٛالہٕ صٲبا؟ آ، بِلکُل۔ تَتھ منٛز أمۍ کٔر محنت تِژھٕے، أمۍ کٔر مشقت، یہِ اوس لُکن ہٕنٛز خٲر خٲہی کران، لُکن یعنی آبیٲری کران۔ بِلکُل۔ بیٚیہِ کوٚر أمۍ سٮ۪ٹھاہ کوٗشِش، مُرشِد اوس أمِس مُنہٕ صٲب سیٖر ٲسۍ تٔمِس وَنان گۄڈٕنیُک۔ دوٚیِم مُرشِد اوس کمال صٲب کیو۔ بِلکُل۔ بوٗزتھا، یِمن دۄن مُرشِدن ہٕنٛز چھُ أمۍ رہبری کٔرمٕژ حٲصِل۔ اَمہِ علاوٕ چھُ أمۍ کوٚرمُت ماجہِ ہٕنٛز خدمت۔ بوٗزتھا، زبردست لُکن ہٕنٛز لۄکچارُک کیٛاہ حساب کِتاب اوس؟ تعلیٖم ٲسا کینٛہہ؟ لۄکچارُک حساب کِتاب بوٗزمُت چھُ، یہِ ہسا اوس زبردست کٲم کران، لُکن تہِ اوس سادن، گرِکٮ۪ن تہِ، تہٕ زیادٕ چھُ أمۍ کٔرمٕژ خدمت ماجہِ ہٕنٛزے، یِمن فقیٖرن ہٕنٛز۔ بِلکُل۔ اور وۄنۍ یژھو تۄہہِ نِش زانُن کہِ کیٛاہ وجہ چھُ سُہ، کۄس کتھ چھِ سۄ، یا زندگی ہُنٛد کۄس تبدیٖلی آیہِ سۄ، یتھ منٛز زن یِم ستار صٲب بدلے اور یِم گٔے لُکن اندر مشہوٗر کرٛالہٕ صٲبنہِ ناوٕ سۭتۍ، اور یِہنٛز شخصیت بنے عام شخصن ہٕنٛدِ کھۄتہٕ واریاہ الگ۔ کیٛاہ کتھ چھِ سۄ؟ أمۍ ہاوِ کرامات، أمۍ ہٲو کمالات، أمۍ ہٲو پنُن حساب کِتاب، اوس أمِس اللہ تعالیٰ ہن دیُتمُت اورَے۔ بِلکُل۔ ییٚمہِ ساتہٕ زَن یِتھ کٔنۍ زَن تۄہہِ فرمووُ کہِ مُنہٕ صٲبِ سیٖر ہمدانَس سۭتۍ روٗد یِمَن تعلُقات۔ اور تِمو کَمہِ حِسابٕچ، کَمہِ اندازٕچ سۄ تربیت کٔر یِمو؟ مےٚ اندازٕچ تربیت ٲس زبردست تربیت کٔرمٕژ۔ سۄ تربیت کَمِچ ٲس؟ سۄ ٲس تقویٰ شعاری ہٕنٛز، یعنی کٲنٛسہِ ہُنٛد حرام نہٕ کھیوٚن، حلال کھیوٚن، حلالَس پٮ۪ٹھ پَکُن۔ سُہ اوس یِہوٚے تزکیہ نفس حٲصِل کَرُن۔ بِلکُل، تَتہِ پٮ۪ٹھ کیٛاہ روٗد یِہُنٛد وۄتھنہٕ بیٚہنُک حِساب کِتاب، کیٛاہ روٗد یَنہٕ پٮ۪ٹھ أمۍ پنٛنِس مُرشِد پاک سٕنٛز یہِ کَتھ لَلنو در جگر در بدن؟ تَتہِ پٮ۪ٹھ روٗد یہِ لُکَن سۭتۍ زبردست، یہِ ہسا یہِ، خٲر خٲہی کران، لُکھ کھیٲیِن، پَکنٲیِن، ٹُکنٲیِن، بوٗزتھا؟ لُکَن اوس وعظ نصیحت کران۔ بِلکُل۔ آ، بیٚیہِ اوس لنگر ییٚتہِ لٔگِتھ، ییٚتہِ اوس نہٕ شٮ۪ن لنگرَس کینٛہہ، چاے بَتہٕ یُس یی ہے سُہ۔ البتہ أمۍ سُنٛد اوس تقویٰ یہِ کہِ أمۍ چھُنہٕ کٲنٛسہِ ہِنٛدِ اَتھٕ کھیوٚمُت روٚنمُت غذا کینٛہہ، یہِ اوس پننہِ اَتھٕ بناوان غذا۔ أمۍ چھُنہٕ کھادِ دار زٔمیٖنُک بَتہٕ کھیوٚمُت، أمۍ چھُنہٕ ماز کھیوٚمُت کانٛہہ، نہ کٹہٕ ماز، نہ کۄکر ماز، نہ کانٛہہ۔ آ، صرف اوس یہِ ہَنٛد مۄپل ہاکھ تہٕ بیٚیہِ اوسُس دۄد ٹوٹھ۔ بِلکُل۔ آ، بیٚیہِ ٹھوٗل ہنا گٔیَس، یعنی سُہ اوس کھٮ۪وان۔ بِلکُل۔ اور ییٚتہِ کہِ زَن کَتھ کَرو أسۍ، یہِ روزگار پَکناونہٕ خٲطرٕ کیٛاہ کار چھُ یِہُنٛد روٗدمُت؟ مورَس کار اوس اَسہِ کُمار کٲم، کرٛالہٕ کٲم کَران، یِم نہ بانہٕ بَناوان، یِمَے کٕنان۔ پَتہٕ ییٚلہِ یہِ اَتھ منٛز گوٚو تہٕ ییٚلہِ ہسا یہِ بَنیو بادشاہی، بِلکُل۔ أمِس اوس، یورٕ اوس نہٕ ژھٮ۪نٕے لُکَن ہُنٛد، رُک حِساب کِتاب۔ بِلکُل۔ اور تۄہہِ نِش اوسُس زانُن کہِ پنٛنِس مُرشِد پاک سٕنٛز یہِ کَتھ لَلنٲوِتھ کیٛاہ روٗد یِہُنٛد زِندگی ہُنٛد سفر، یِہُنٛد وۄتھنہٕ بیٚہنُک حِساب کِتاب کیٛاہ اوس، کٕم سفر پیٚیہِ یِمَن تُلٕنۍ تَتھ؟ اَتھ منٛز پیوٚو یِمَن سفر تُلُن زبردست، یِہوٚے مُشکِلات، نفسُک، کٲنٛسہِ ہُنٛد بَنیوس نہٕ گژھُن، أمۍ سُنٛد بَسُن اوس نہٕ بَنان کٲنٛسہِ بیٚیِس ترٛاوُن، اگر زَن کُنہِ جایہِ یہِ ٹھٔہرِ ہے۔ بوٗزتھا، سُہ اوس پٮ۪وان چھٔلِتھ بیٚیہِ ہۄکھناوُن۔ تیُتھ اوس أمۍ سُنٛد، یہِ حظ یہِ نفس۔ أمۍ سُنٛد ؤتیٖر اوس یہِ کہِ أمِس نِش اوس فقیٖر یِوان اَکھ، پَتہٕ آو نہٕ سُہ ؤرِیَس کینٛہہ، وُہٕرۍ پیوٚو وٲتِتھ اوٚت۔ تٔمۍ ژھوڑ یہِ، دوٚپنَس، أمۍ سُنٛد ناو اوس أمِس یہِ نٔبِر، اَصلی ناو اوس أمِس ستار۔ بوٗزتھا، دوٚپنَس، "اَن سا ترٛیشا نٔبرا۔" أمۍ اوٚن ترٛیشہِ گِلاس بدل دۄدٕ گِلاس، سُے چیوٚن، سُے دۄدٕ کھوس، ہُہ چھُ أتھٕے۔ دوٚپنَس، "ژٕ چھَکھ آسان گژھِ ہا؟" دوٚپنَس، "نہ حظ، ییٚلہِ دِکھ۔" أمۍ چیوٚو یِہوٚے دام تہٕ یہِ گوٚو اَتھ منٛز مَس۔ یہِ گوٚو نہٕ پَتہٕ قوبوٗ کِہیٖنۍ، یہِ چھُنہٕ دَپان، یعنی یِم زَن تَمہِ ساتہٕ أمۍ سٕنٛدۍ ہمسیٖن ٲسۍ، تِمو چھُ ووٚنمُت، دوٚپُکھ، یہِ گوٚو نہٕ کامَس قوبوٗ کینٛہہ۔ یہِ گوٚو فِرارٕے وُہٕرۍ۔ یعنی یَتھ بابا أمِس فاتح تہِ اوسُکھ کوٚرمُت پنٛنیو گَرِکیو۔ بوٗزتھا؟ پَتہٕ چھُ آمُت کُس تام نفر تورے، خبر کیٛاہ اوسُس رَبان، تٔمی ووٚنُکھ پیغام، "تُہۍ کۭژاہ فیملی چھِو، تُہۍ کوٗتاہ ٲسوٕ؟" تہٕ اَسہِ اوس بوے اَکھ، تٔمِس کوٚر اَسہِ فاتح تہِ، سُہ نہ سا آو نہٕ اَتھِ کُنہِ۔ تٔمی دِژ نِشاندہی کَمہِ آیُک چھُ اوسمُت۔ اچھا۔ ییٚمہِ آیُک چھا، ییٚمہِ آیُک؟ دوٚپمَس، "اَوا۔" دوٚپمَس، "تیٚلہِ گٔژھِو بارہمولہ۔" اَدٕ لوٚب کوٚر یِمو بارہمولہ تلاش اوٚنُکھ۔ بِلکُل۔ آ، تَتہِ پٮ۪ٹھ کٔرۍ أمۍ ستھ چِلہٕ گرِ۔ ستھ چِلہٕ بعد توٚر پَتہٕ یوٚت گامٕکۍ زِٹھۍ، تَتھ منٛز اوس نا نُہُنٛد تِم، تٔمۍ سُنٛد بٕڈِ بب أمِر ڈار۔ بِلکُل۔ مرحوٗم أمِر ڈار اوس، سُہ اوس زانان یہِ مسلہٕ یِہُنٛد یہِ۔ تَہَنٛدے کلام سۭتۍ درٛاو اَتہِ کرٛیٖڈٕ تَل نٮ۪بر۔ کرٛیٖڈٕ تَل کَتہِ ٲسۍ یِم؟ بارہمولہ ٲسۍ سۭتۍ۔ دوٚپنَکھ، یہِ ہسا مےٚ اوس علاقہٕ یِہوٚے، بدلیو حدیٖث پیوٚم یاد۔ تہٕ مکہٕ منٛز ییٚلہِ ژَلنو جناب محمد رسول اللہ یِمو کٲفرو، پَتہٕ پیوٚو تٔمِس مدیٖنہٕ منٛز اوس سُہ تَنہِ مٕژراوان، حُبلہِ وَران۔ سُے حدیٖث پیوٚم یاد۔ بِلکُل۔ بہٕ ہسا یِمہٕ وۄنۍ اور، مگر کۄلہِ اَپور۔ تہٕ تہِ دیُتنَکھ نا اِشارٕ لُکَن، وۄنۍ دوٚپنَکھ، اَدٕ واریاہ وقت گژھنہٕ پَتہٕ توٚر پَتہٕ سُہ یَتھ گَرَس منٛز، أمِر ڈارنِس گَرَس منٛز، کٔر أمِر ڈارَن خدمت تٔمِس تقریٖباً 20 ؤرِیَن۔ تَمہِ پَتہٕ کٔر أمۍ سٕنٛدۍ پیٚترَن 40 ؤرِیَن۔ تِم چھِ گُزریمٕتۍ۔ مثلاً مرحوٗم أمِر ڈار، یہِ تہِ چھُ گُزریومُت۔ غلام رسوٗل، ییٚمۍ سُنٛد چچہٕ بب، سُہ تہِ چھُ گُزریو، ییٚمۍ نہٕ 40 ؤرِیَن خدمت کٔر۔ بِلکُل۔ بیٚیہِ ٲسۍ أمِس کہِ یِنہٕ وٲلۍ طٲلب کینٛژھا اوسُکھ روٗدمُت، تِم تہِ گُزرے۔ وۄنۍ چھُ اکھ ایٚجبیٲرِس منٛز تٔمۍ سٕنٛدِس نہ اچھا۔ تربیتس تل روٗدمُت ییٚتہِ، سُہ اوس آسان ییٚتھۍ، تٔمِس چھِ وَنان محمد وۄنۍ حسن۔ یژھو تۄہہِ نِش زانُن کہِ یَتھ علاقَس منٛز کۭتہَن، یعنی لُکَن ہُنٛز کوٗتاہ روزو اوس آسان کرٛالہٕ صٲبَس کُن، یا لُکھ کَمہِ نظریہ حِساب ٲسۍ کرٛالہٕ صٲبَس لُکھ ٲسۍ یِوان محبتن۔ کیٛازِ خٲر تہِ اوس نہ واتان، کٲنٛسہِ آسہِ ہے تکلیٖف، یہِ اوس اللہ تعالیٰ سٕنٛدِ یَژھنہٕ سۭتۍ سُہ اوس گژھان امن پانہٕ منٛز ٹھیٖک۔ بِلکُل۔ یُس بٮ۪مار نہٕ کُنہِ گژھِ ہے ٹھیٖک، سُہ اوس اَتہِ گژھان۔ کانٛہہ کرامات ہا تِژھ یُس کرامات گوٚو یہِ کہِ لا علاج اوس یِوان تَمہِ ساتہٕ بٮ۪مار، اورٕ دَکہٕ گٔژھِتھ، دَپان اوسُکھ، وۄنۍ آو یور کرٛالَس نِش۔ پَتہٕ اوس علاج کَران، یا دِیہِ ہے ہُنٛدُر بَتہٕ تہٕ گُرُس۔ نَتہٕ دِیہِ ہُنٛدُر بَتہٕ تہٕ گازرِ آنٛچار۔ اچھا۔ پھیران اوسُس ژُمَے ترٛٲم۔ دوٚپمَس، کھٮ۪وان چھُے سورُے کھیوٚن۔ ہُہ بٮ۪مار اوس أنٛدری دَپان، بہٕ کیٛاہ کھٮ۪مہٕ؟ بہٕ چھُس پھلہِ پھلہِ کھٮ۪وان اوس، ہُہ اوس پَتہٕ دَپان أنٛدری، بہٕ کھٮ۪مہٕ ہا بیٚیہِ۔ بِلکُل۔ اوس دَپان، پَر سا شُکُر، پَر حمُد، یہِ اوس یِژٕے ہن۔ ہُہ بٮ۪مار اوس گژھان أتھۍ سۭتۍ۔ وۄنۍ ترٛاوو اکھ نظر حقیٖقتُک، سُہ کُس معیار اوس لبنہٕ یِوان کرٛالہٕ صٲبَس نِش، ییٚمِچ تربیت یِم ٲسۍ کران پننٮ۪ن مُریٖدن یا پننٮ۪ن نفرن، پننٮ۪ن اولادن؟ پننٮ۪ن مُریٖدن اوس یہِ تربیت کران، اکھ ؤنِو سا پوٚز۔ بِلکُل۔ بیٚیہِ پٔرِو نٮ۪ماز، نٮ۪ماز گُزار بٔنِو۔ بیٚیہِ ییٚتہِ نہٕ سا کٲنٛسہِ ہمسایَس دَداڑ واتان۔ تِمن اوس طریٖقے نقش بندی۔ یِم ٲسیا پانہٕ فرماوان کہِ سون سلسلہٕ چھُ یہِ، اَتھ یہِ چھُ فرمومُت، اَتھ طریٖقے نقش بندی۔ تٔتھۍ منٛز چھُ زیادٕ یہِ نہ چھِل چھِل پٮ۪وان زیُن زانُن، تِکیٛازِ اوس پننہِ اَتھٕ رٔنِتھ تہِ کھٮ۪وان۔ گۄڈٕ چھُنہٕ بَتہٕ کھیوٚن وٕچھمُتُے کٲنٛسہِ، چاے پیٛالہٕ چٮ۪وان اوس۔ تِم ٲسۍ رَنان نفر زٕ بَتہٕ۔ پَتہٕ اوس یِوان کانٛہہ یُتھُے، یہِ چھُنہٕ عام وَنہِ کانٛہہ، مےٚ وٕچھ کھٮ۪وان، چاے چٮ۪وان، سُہ وٕچھمُت۔ خٲدِما اَکھ ییٚتیُک مٔڈوٕجو۔ اچھا۔ تٔمِس ٲسۍ وَنان حبیٖب بٹ۔ سُہ اوس تِلہٕ وٲنۍ وان چلاوان۔ آز چھِ مِشیٖن۔ بِلکُل۔ تَمہِ ساتہٕ ٲسۍ دانٛد گنٛڈان اَتھ وانَس تہٕ تٔتھۍ ٲسۍ کَڑان۔ تٔمۍ چھوٚل وان پھل تہِ، باوضوٗ غسل کٔرِتھ اوس تِلہٕ ٹیٖن سُہ اَنان اوٚت توٚبرُکَن۔ اَکھ ؤری بَنیو، تٔمۍ اوٚن یِتھَے پٲٹھۍ باضٲبطہٕ یہِ ہسا یہِ پھل تہِ چھٔلِتھ، وان تہِ چھٔلِتھ، پانہٕ غسل کٔرِتھ، بُتھِ گٔیَس بٕلنڈَر۔ پِشاب آو، اِنسان چھُ بشر، آب اوس بۄن پہمتھ واریاہ۔ ییٚتٮ۪تھ أمۍ پِشاب کوٚر، اَمہِ بۄن اوس رَژھِ ہنا گز 10-20۔ أمِس روٗد نہٕ یہِ اُکُن خیالے کینٛہہ، مےٚ کوٚر چھُ ٹیٖن نیُن۔ أمۍ پُرو میٚژ تہٕ تُلُن ٹیٖن، ہُتٮ۪تھ کوٚرُن آبدس، ییٚتٮ۪تھ نہٕ آب اوس، کوٚرُن آبدس، اوٚنُن واتنووُن تیٖل ہیٚرے۔ دوٚپُس أمۍ، دوٚپنَس، حبیٖب بٹو، یور مہ سا کھار تیٖل کینٛہہ، یہِ لگہِ نہٕ اَسہِ آز۔ یہِ لگہِ نہٕ اَسہِ۔ ہُہ کَتہِ چھُ؟ ڈَلَس منٛز، ییٚتہِ پٮ۪ٹھ چھُ 1 میٖل توٚت تامَتھ، ییٚتٮ۪تھ یہِ واقعہ أمۍ تِلہٕ ٹیٖن تھوٚمُت چھُ۔ یہِ چھُ گَرِ منٛڈپَس منٛز۔ أمۍ دوٚپُس، نہ حظ، کیٛازِ؟ دوٚپنَس، دوٚپُے ہے تھاو۔ ہُمِس گوٚو نہ یہِ، دوٚپُن، مےٚ نَے أمۍ زانٛہہ ووٚن، مےٚ باضٲبطہٕ یہِ ہسا یہِ چھٔلِتھ چھُکِتھ اوٚنمُت یہِ سنٛبھٲلِتھ۔ یہِ کیٛاہ وَنان مےٚ فقیٖرا؟ بوٗزتھا؟ پَتہٕ ییٚلہِ أمۍ کوٗشِش کٔر، أمِس گوٚو دَرد، دوٚپنَس، نیرو تو، اگر بشریت آیہِ، پِشاب کَرِ اَتھ، آبَے اوس بۄنہٕ کَنہِ، توٚت تامَتھ کٔرۍ زِ قدم ژور، پَتہٕ أنۍ زِ یہِ ٹیٖن۔ وۄنۍ یَژھو تۄہہِ نِش زانُن کہِ سُہ کُس سبق اوس آسان، ییٚمہِ سۭتۍ زَن کرٛالہٕ صٲب یا پننٮ۪ن اولادن کُنہِ مُرادس واتناوان اوس، بذریعہ سۄ کۄس نصیحت ٲس آسان، سُہ کُس علم اوس آسان؟ سُہ اوس یِہوٚے علم آسان، پوٚز ؤنِو، نٮ۪ماز پٔرِو۔ کیٛاہ یِم ٲسیا ذِکرن ہُنٛد تلقیٖن دِوان پننٮ۪ن اولادن؟ نہ، یہِ ذِکِر کَتہِ، یہِ کیٛاہ؟ سُہ اوس خاصس دِوان پَنٕنۍ ذِکِر دِیہِ ہا۔ سُہ کُس کَرِ ہا طاقت، سُہ تُلہِ سُہ بور؟ چھُیی نہٕ تیُتھ نہ، نفر ژور دَیے پانٛژھ لگہار۔ تِم گٔے پانٛژوَے وفات۔ وٕنکٮ۪ن چھُیی نہٕ سُہ، تِم اوس یِہوٚے یہِ بِجبیارُک۔ بِلکُل۔ اَکھ اوس پیٖر عبداللہ ٲسۍ وَنان تٔمِس منٛڈُہُک۔ سُہ اوس یِمن أمیٖرٕے تَمہِ ساتہٕ، تٔمۍ کریاو جُرت۔ بیٛاکھ اوس حفیظ اللہ کانسُل، سُہ تہِ گُزریو۔ بیٛاکھ اوس گُمہٕ گنہٕ صٲب۔ بِلکُل۔ سُہ تہِ، یِم چھِ درٛاے سٲری۔ بِلکُل۔ گوٚو تِمن تہِ کوٚر تٔمۍ امتحان، تِم تہِ وُترے نہٕ برابر۔ بِلکُل۔ تِم تہِ وُترے نہٕ تیُتھ عبداللہ، یعنی پیٖر عبداللہ منٛڈُہُک۔ اَکہِ دۄہ گوٚو واقعہ اکھ، أمِس اوس خٲدمہ اکھ اورے بانہالہِ اَنٛدُک۔ بِلکُل۔ علمدار سُنٛد چھُ بوٚڑ دۄہ۔ بِلکُل۔ أمۍ أنۍ تٔہرِ ترٲم تَتہِ، دوٚپُن، فقیٖرَس نِش واتناو بہٕ، اَتے پٮ۪ٹھ گژھِ یہِ۔ اچھا۔ تقسیٖم ہوٚتہِ۔ چھُنہ تٔہر نِوان زیارتَن پٮ۪ٹھ۔ بِلکُل۔ اَمہِ دۄہ ٲسۍ یِم سَتوَے چہلٲتھۍ۔ کَتہِ؟ اچھا۔ یِمَن اوس أمۍ پرہیز تھوٚومُت زبردست، ہُہ کُن وٕچھزِ، نمازَس کُن وٕچھزِ، یہِ نہ أمِس طریٖقہٕ پَنُن اوس۔ پَتہٕ ییٚلہِ ہُہ تٔہرِ ترٲم وٲژ، أمۍ عبداللہَسٕے دوٚپُن، دوٚپنَس، "عبداللہ، ؤتھِو سا۔" سُہ اوس نہٕ دَپان فاتحہ یا، دَپان اوس، "یَتھ پٔرِو شُکرانہ۔ اچھا۔ یِیِو علمدار سُنٛد، اَتھ پٔرِو شُکرانہ تۄہہِ۔" اَتہِ ما اَندیو تُہۍ کھیٚیِو توٚبرُکَن کینٛہہ؟ یا یِمو ما ووٚن، اَسہِ چھِ حظ اِجازت؟ بِلکُل۔ یِمو آو وَننہٕ۔ اَتہِ بٲگرو أمۍ عبداللہ ہُمَن، دوٚپُن، "ؤلِو، اَسہِ تہِ بَنیو آز یہِ ہسا یہِ علمدار سٕنٛدۍ وسالہٕ"، تہٕ ہُمۍ مونُکھ نہٕ کینٛہہ أمۍ۔ کیٛاہ سا ووٚن؟ نہ، أمۍ یجبیارِ حُسین صٲب۔ أمِس نہ، یہِ اوس لوکلٕے یِمو منٛز دَپان۔ أمۍ دوٚپُس، "کیٛازِ؟" دوٚپنَس، "اَسہِ ووٚن فقیٖرا، یا اگر سُہ وَنہِ، گٔژھِو تُہۍ تہِ کھیٚیِو۔ بِلکُل۔ تہٕ اَسہِ اوس حق۔" نہ ووٚن تٔمۍ، نہ ووٚنُس اَسہِ۔ اچھا۔ بہٕ ٲسٕے کھٮ۪مہٕ، بہٕ کیٛاہ کھٮ۪مہٕ؟ تُہۍ کھیٚیِو، بہٕ کھٮ۪مہٕ نہٕ۔ دَپان أمۍ عبداللہَن، دوٚپُن، وَنان بدلٕے شُرۍ تہِ، فلٲزیا ہی چھُ لۄکُٹ أمِس۔ ییٚلہِ یِم واپَس آیہِ ہورٕ، یہِ اوس پانَے ترٛاوان سَماوارَس تٮ۪نٛگُل، چاے، نوٗن، دۄد، سورُے اوس یہِ اِکوَٹَے کَٹھے۔ پانَے اوس نا؟ بِلکُل۔ یہِ اوس یِتھٕ پٲٹھۍ بِلا تشبیٖہ پٲٹھۍ ٹیٚنٛڈٮ۪ن پٮ۪ٹھ ؤتھِتھ دِوان اَتھ پھۄکھ۔ اچھا۔ سُہ اوس سماوار تہِ بوٚڑ، 100 پیالہٕ اوس تَتھ چاے یِوان۔ بِلکُل۔ ییٚلہِ یِمو کٔر سلام، السلام علیکُم۔ بِلکُل۔ أمۍ کٔر نظرا، دوٚپنَس، "اَبہٕ لال۔" دوٚپنَس، "کیٛاہ؟" دوٚپنَس، "مَلَے ہبا اوسُکھ تہٕ مَلَے درٛاکھ۔" اَتہِ ہبا درٛاوُ یہِ گونٛس کُمبلہٕ، یہِ ہسا یہِ لفنٛگٕے اِمتِحانَس منٛز پاس۔ اچھا۔ ہُمِس لٔج نا کرٛٹھ، أمۍ کیٛاہ ووٚن؟ بِلکُل۔ أمِس اوس دستار دِتھ، دَپان، أمِس گوٚو سُہ نٲر۔ پَتہٕ شرمنٛدٕے گوٚو۔ بِلکُل۔ دوٚپنَس، "اَہن حظ کیٛاہ؟" دوٚپنَس، "تۄہہِ کیٛاہ اوسوٕ ووٚنمُت مےٚ؟ شُکرانہ پٔرۍزِ تَتہِ۔ تۄہہِ، بِلکُل، کِتھ پٲٹھۍ کھیٚیاوٕ یہِ؟" بِلکُل۔ وَننَے کَرنَے۔ اچھا، اچھا۔ یہِ چھُ، اچھا۔ تُہُنٛد کَتھ کَرو أسۍ، تُہُنٛد گژھُن کیُتھ چھُ روٗدمُت کرٛالہٕ صٲبَس سۭتۍ؟ کیُتھ رِشتہٕ چھُ روٗدمُت کرٛالہٕ صٲبَس سۭتۍ؟ اَصٕل رِشتہٕ چھُ روٗدمُت پَنُن۔ یا تُہۍ ٲسِوٕ گژھان تِہِنٛدِس دربارَس منٛز؟ ہر پٲٹھۍ ٲسۍ أسۍ پانٛژوٕنی وقتَن ٲسۍ۔ صُبح گٔیے ڈِو چاے اَتے گامَس، اَسے یوت نہٕ گامَس۔ تُہۍ ٲسِو پانہٕ گژھان کرٛالہٕ صٲبَس نِش؟ پانہٕ ٲسِو تُہۍ گژھان کرٛالہٕ صٲبَس نِش؟ اَوا، اَوا، بِلکُل۔ تَتھ اوس وُروٗسی بِلا تشبیٖہ یِتھ پٲٹھۍ، وُروٗسی اَندَر ٲسۍ یِم زٕ نفر تہٕ یِکُن اوس آسان عوام۔ کینٛہہ معجزٲتی کتھا یۄس یتھ رٮ۪ڈوٕنۍ گامس منٛز یا أنٛدۍ پٔکۍ کٮ۪ن گامن منٛز مشہوٗر؟ خۄشک سٲلی ییٚلہِ گٔیہِ، اچھا۔ پتہٕ آیہِ أمِس نِش زٔمیٖندار، نہ حظ، یتھ کیٛاہ کرو؟ بیول تہِ اوٚنُکھ، أسۍ کیٛاہ گژھٕ، بہٕ ہاوٕ کُنہِ جایہِ؟ دوٚپُن، ہتو پُشرٲوِو خۄدایس، کینٛہہ نہ، خۄداے کرِ سہلٕے۔ اچھا۔ یہِ گوٚو پانہٕ، کیٛاہ کوٚرُن بوٗز سا؟ دوٚپنہِ، گٔنٛڈِو دَرا۔ لُکو دوٚپ، أسۍ کیٛاہ گنٛڈو خۄشکسٕے دَرٕ؟ یِم زَن باہوش ٲسۍ، تِمو گٔنٛڈۍ دَرٕ۔ اچھا۔ تِہِنٛدِس زٔمیٖنَس گوٚو راتھ کیُتھُے آب۔ ہُمو تہِ گٔنٛڈۍ پَتہٕ۔ تَتھ ؤرِیَس ژھۄکیو نہٕ پَتہٕ آب زٕہٕنۍ، نہ پیوٚو راوچے گژھُن کٲنٛسہِ کھہَس پٮ۪ٹھ۔ ٹھیٖک۔ ناظرین محترم، وٕنکیٚس چھُو تُہۍ بالکل فقیٖر عبدالستار صٲب رحمتہ اللہ علیہ عرف کرٛالہٕ صٲبنہِ ناوٕ سۭتۍ یُس زَن زاننہٕ چھُ یِوان، اور وٕنکیٚس یِہُنٛد چرچہِ چھُ وقتس سۭتۍ سۭتۍ پیٖر در پیٖر روٗدمُت اور وقتس سۭتۍ سۭتۍ روزان تہِ چھُ۔ رٮ۪ڈوٕنی یا اتھ أنٛدۍ پٔکۍ علاقہٕ چھِ، چاہے اننت ناگس سۭتۍ وابستہٕ تھاون وٲلۍ یِم تہِ علاقہٕ چھِ، اتھ سۭتۍ کرٛالہٕ صٲبُن چرچہِ روٗدمُت چھُ۔ خاص طور پر کرو أسۍ کتھ کرٛالہٕ صٲبٕنۍ تِم کرامات یِم زن تۄہہِ باونہٕ آیہِ یتھ خاص پروگرامس منٛز، ییٚمیُک حظ ناو چھُ بزمِ تواریٖخ، ییٚمیُک نِشست چھُ وقتس سۭتۍ سۭتۍ تۄہہِ تام واتناونٕچ بھرپوٗر کوٗشش کران۔ اور از کرٛالہٕ صٲبٕنۍ یہِ توٲریٖخ، یِہٕنٛز حالات زندگی کیٛاہ چھِ روٗزمٕژ، از چھُو تۄہہِ یتھ پروگرامس منٛز زاننٕچ کوٗشش کران۔ اور وقتس سۭتۍ سۭتۍ پروگرام واتناونٕچ کٔرِو باقین ساتھین تام تہِ واتناونٕچ کوٗشش اور تِمن تام تہِ یہِ خبر زِ کرٛالہٕ صٲبُن ناو چھُ رٮ۪ڈوٕنۍ علاقسٕے منٛز نہٕ کینٛہہ، بلکہِ أنٛدۍ پٔکۍ کٮ۪ن گامن منٛز تہِ مشہوٗر روٗدمُت وقتس منٛز سُہ فقیٖری ہٕنٛز سُہ نِشان اور فقیٖری ہُنٛد سُہ ناو، کرٛالہٕ صٲبُن ناو، یِمو زن پننہِ سبقہٕ سۭتۍ، پننیو نصیحتو سۭتۍ، پننہِ حالاتِ زندگی سۭتۍ پنُن یہِ علاقہٕ مشہوٗریت کوٚرمُت چھُ، مشہوٗریتس منٛز اوٚنمُت۔ وۄنۍ یژھو تۄہہِ نِش زانُن کہِ از چھا تِہنٛز کتھ کانٛہہ پکناونٕچ کوٗشش کران رٮ۪ڈوٕنۍ علاقس منٛز یا أنٛدۍ پٔکۍ علاقن منٛز کانٛہہ کتھ تِہنٛز پکناونٕچ کوٗشش کران تتھ سلسلس منٛز یِم زن وابستہٕ ٲسۍ کرٛالہٕ صٲبٕنۍ یہِ کتھ، یہِ مِشن برونٛٹھ کُن پکناونٕچ کوٗشش کران؟ انفرٲدی کینٛہہ یِم نفر چھِ، انفرٲدی چھِ ونان تِم پنٕنۍ أمۍ سٕنٛز یہِ کتھ، ییٚتٮ۪تھ یِمن موقعہٕ یی تتٮ۪تھ چھِ تِم پکناوان یہِ کتھ۔ بِلکُل۔ بوٗز سا؟ یُس یہِ مول اوس أمِس عبدالصمد کُمار، موج اوسُس ہٮ۪مت دٮ۪د۔ اچھا۔ آ۔ یِم ٲسۍ بارٕنۍ ژور تہٕ بیٚنہِ زٕ۔ اچھا، ٹھیٖک۔ زیُٹھ اوسُکھ یِہوے۔ ٹھیٖک۔ سر صٲبٕے اوس زیُٹھ یِمن۔ بِلکُل۔ اَدٕ کیٛاہ۔ ہُم باقٕے، میون یُس مول اوس، سُہ اوس یِمن سارنٕے پونٛس۔ بِلکُل۔ اَتہِ پٮ۪ٹھ روٗد یہِ سِلسِلہٕ چلان، فقیٖری، یِم بَنے فقیٖرٕے یوت ٲسۍ یہِ پٮ۪نٛڈٕے۔ تہٕ وۄنۍ ٲخرس پٮ۪ٹھ کیٛاہ پیغام روزِ تِمن جوانن تام یِم زن یہِ سون پروگرام وٕچھان آسان؟ وقتس سۭتۍ سۭتۍ چھِ وٕچھان سٲنۍ جوان چھِ مُختٔلِف خرافاتن ہٕنٛدۍ شِکار سپدمٕتۍ، نشہٕ چھُ یا مُختٔلِف تِم چیٖز ییٚمہِ سۭتۍ زن سٲنِس سماجس ٹوٗٹ گژھان چھُ۔ کیٛاہ پیغام روزِ تِمن تام، تُہنٛز نصیحت کیٛاہ روزِ؟ طرفہٕ کیٛاہ نصیحت روزِ؟ نصیحت گٔے یی، اگر اللہ تعالیٰ ہس کُن رجوع کرن، نماز پرن، پوٚز ونن، اپُز ترٛاون، دھوکہٕ دِن نہٕ کٲنٛسہِ، اصلس کُن یِن، اللہ تعالیٰ کرٮ۪کھ ہدایت۔ بِلکُل۔ نتہٕ چھِ گٔمٕژ یتھ، یہِ ہسا یہِ، خۄدا دِیِن نجات، سۄ وٲرٲنی، بِلکُل۔ سۄ گٔژھ نہٕ گژھٕنۍ کینٛہہ۔ یہِ چھُ فقیٖرن ہٕنٛدِ دعا سۭتی، ؤلی کٲملن ہٕنٛدِ عنایتہٕ سۭتۍ یہِ زوٗن آفتاب کھسان۔ بِلکُل۔ تُہُنٛد دُعا تہِ روزِ اِنشاءاللہ۔ اِنشاءاللہ۔ نتہٕ چھُ سانہِ عملہٕ یِم چھَنہٕ کِہیٖنۍ۔ بِلکُل۔ ہُم ٲسۍ عملہِ وٲلۍ، باعمل۔ اگر تِم فقیٖرُک دام ٲسۍ دِوان یِمن، اللہ تعالیٰ ہن کوٚرمُت عطا اوس تِمن۔ تِم ٲسۍ کٲنٛسہِ اَتھٕ ڈالان تہٕ اللہ تعالیٰ اوسُکھ رحم کران۔ بِلکُل۔ کیٛاہ کرٛال صٲب ٲسیا محفلہِ سما بوزان، گٮ۪وُن ٲسیا یِم بوزان؟ نہ، نہ، ہُہ گٮ۪وُن نہٕ کینٛہہ، یِتھ پٲٹھۍ آز یِم نہٕ فقیٖر گٮ۪وناوان چھِ، ساز واز وغٲر، ییٚلہِ کہِ سُہ بوزِ، بوزِ نعتِ شریٖف۔ اچھا، اچھا۔ ییٚلہِ بوزِ اِنفرٲدی کٲنٛسہِ کۄنمَن سُنٛد، پرٛانٮ۪ن شمس فقیٖرُن، رحیٖم صٲبُن، یِہوے گٮ۪و، اَکَے زوٚن وَنہِ ہے، پانہٕ اوس خاموش بوزان۔ بِلکُل۔ اور گٮ۪ونَس سۭتۍ سۭتۍ ییٚلہِ زَن یہِ کلام بوزناونہٕ، چاہے سُہ شمس صٲبُن چھا، یِم فرماوان چھِ، عیٖد آیہِ تہٕ بوزِ لٔتی، سوزِ دِلہے چھُم وَزان۔ یہِ عاشقہٕ سُنٛد یہِ معیار چھُ آسان، أمۍ سُنٛد نظریہ، یہِ کلام بوٗزِتھ یُس زَن اختیار گژھان چھُ، تَتھ مقامَس منٛز سٲل گٔژھِتھ میلان چھُ۔ کیٛاہ اثرات ٲسۍ ظٲہری طور آسان کرٛال صٲبٕنۍ ییٚلہِ زَن یِم کلام بوزان ٲسۍ؟ اثرات، رٕتۍ اثرات اوس پَتہٕ خۄش گژھان اَتھ منٛز، بوٗزتھا؟ اَصٕل اوس سُہ بوزان، فقیٖری یِم زَن کلام کٔرمٕتۍ چھِ شمس صٲبَن، رحیٖم صٲبَن، پٹوٲرۍ صٲبَن۔ زیادٕ پَہَن کُس کلام چھا، تۄہہِ چھا سُہ یاد یُس زَن تِم زیادٕ پَہَن کلام ٲسۍ بوزان؟ نہ، نہ، وٕنکٮ۪ن کَتہِ چھُ مےٚ یاد؟ بوزان ٲسۍ یِمَے کلام اوس، مگر اِنفرٲدی اَکَے۔ اگر پَتہٕ تَتہِ نفر 10 تہِ آسہِ ہن منڈپَس منٛز، اَکَے زوٚن اوس وَنان۔ اوس بوزان، باقٕے خاموش۔ ہُہ ساز واز وغٲرٕ شغٲرٕ نہٕ۔ بِلکُل۔ شُکریہ اَسہِ یَتھ پروگرامَس منٛز تعاوُن دِنہٕ خٲطرٕ۔ تہٕ ناظریٖن، ستار صٲب، یِم زَن عُرف چھِ کرٛالہٕ صٲب، یِم زَن روزان چھِ بسکیٖن دار چھِ ٲسمٕتۍ، تخلص ستار صٲب ریٖشی۔ ضلعہٕ کۄلگامہِ کِس رَڈوٕنی علاقَس منٛز، اور یِمو زَن فقیٖری ہُنٛد سُہ نِشان بُنیاد چھُ کھڑا کٔرمٕژ اور آز تہِ یَتھ گامَس منٛز مشہوٗریت بنان چھُ۔ اور یِہُنٛد وَنُن چھُ یی کہِ فقیٖر ستار صٲبو چھُ پننہِ زندگی منٛز سٮ۪ٹھاہ مُشکِلاتن ہُنٛد سامنہٕ پیوٚمُت کرُن اور ییٚمیُک زن مقصد اوس تصوفُک سُہ معیار پانس اندر زِندٕ کرُن، یتھ زن مختلف صوفی کرام تہِ فرماوان چھِ، پانس نِش چھے مسول، پانے وزی اتھ ششکل، ششنے گگنے لاگنے مستانہٕ بنن کۭتیاہ۔ ییٚلہِ آسہِ حسنس شہرت مستانہٕ بنن کۭتیاہ، ییٚلہِ آسہِ رہبرِ کٲمِل دیوانہٕ بنن کۭتیاہ۔ اور یِہوٚے سفر چھُ روٗدمُت کرٛالہٕ صٲبُن تہِ۔ یِمو چھِ مُختٔلِف تِمن صوٗفی کرامن سۭتۍ، تِمن مُرشِدِ پاکن سۭتۍ سۄ بیعت حٲصِل کٔرمٕژ اور تِمن نِش صحبت اختیار کٔرمٕژ، تہٕ یِمو چھِ پننہِ زندگی اندر تصوفٕکۍ تِم راز کھڑا کٔرمٕتۍ اور یِم زن سیٖنہٕ بہ سیٖنہٕ پننٮ۪ن اولادن تام، بٲطنی اولادن تام واتناونٕچ کوٗشِش کٔرمٕژ چھکھ۔ اور أتھۍ سۭتۍ سۭتۍ مےٚ چھِ اُمید کہِ یہِ پروگرام آسہِ تۄہہِ سارنٕے دوستن پسنٛد آمُت اور پسنٛد یِنس سۭتۍ سۭتۍ واتنٲیِو زیادٕ سے زیادٕ لُکن تام۔ مےٚ تہِ تھٲیزیو پننٮ۪ن دُعن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت۔ مزید پروگرامس منٛز گژھِ مختلف صوفی کرامن ہٕنٛز حالات زندگی پٮ۪ٹھ ترٛاوو أسۍ روشنی اور ٲخرس پٮ۪ٹھ دِیِو اجازت۔ ٲخرس پٮ۪ٹھ کرو یہِ شعر پیش، کم دیو یار ژام عشقُن زر، وندیو سر مدنو۔ اور روٗزِو وٕچھان وائس آف صوفیزم، دِیِو مےٚ سۭتۍ میٲنِس کیمرہ مین مُصعب بٹس سۭتۍ اجازت۔ روٗزِو وٕچھان وائس آف صوفیزم، دِیِو اجازت۔ السلام علیکم۔